کُن، لاٹری، لاٹری۔ وَل سا، لاٹری نیران، جگ نیران، پراپرٹی نیران، لون نیران۔ لاٹری، لاٹری وول، لاٹری۔ ہسا کانٛہہ ییٚتہِ؟ ہوٚتٮ۪ن چھِ زنان مُڑ اکھ۔ از والہون یِہوٚے ناے۔ لاٹری۔ وَلہٕ دَپان، ییٚلہِ حظ چھُ مگر دروازٕ تھاو حظ بنٛد۔ آو چھُ۔ آوُس۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ چھِو کران؟ بہٕ ہسا چھُس بِہِتھ، تُہۍ کیٛاہ چھِو پانہٕ کران؟ آزمٲیِو پنُن قٕسمت حظ۔ یہِ کیٛاہ قٕسمت چھُ مےٚ آزماوُن؟ لاٹری نیرِ مےٚ۔ اَتھ منٛز یہِ کیٛاہ چھُ آسان پَتہٕ؟ کر وُچھ مےٚ یہِ کۄکَر گوٚمُت اورَے۔ یِم چھِ بِسکوٗٹ، کیٛاہ چھِ؟ اَمہِ منٛز چھِ نیران لۄکُٹ کارڈ پیوٗنٛت اوٚڑ۔ تَتھ کارڈَس پٮ۪ٹھ آسی ژےٚ لیٖکھِتھ۔ کیٛاہ نیرِ؟ سۄن ہیٚکہِ نیٖرِتھ، کیٛاہ کیٛاہ چھُ مکان ہیٚکہِ نیٖرِتھ، ییٚمِس خانٛدارَس ہیٚکہِ نوکری نیٖرِتھ۔ پَتہٕ کوٗتاہ بَنٮ۪س تَنخواہ؟ تۄہہِ 20,000 ٹُو 30,000، اَمہِ کھۄتہٕ کیٛاہ دِیہِ یِمَن گورمٮ۪نٛٹ؟ اَکھ کۭتِس گژھِ؟ 500 اَکھ بِسکوٗٹ۔ أمِس چھِ خانٛدار۔ تۄہہِ بہٕ کیٛاہ اوسُس تۄہہِ وَنان، اگرے نوکری درٛایی تہٕ تۄہہِ سٲرٕے غُربت ژَلِوٕ۔ ژَٹوا تیٚلہِ ڈَبہٕ؟ وَن حظ گۄڈٕ۔ لیکھ گۄڈٕ ایم پے نمبر، مےٚ نہ چھُ تۄہہِ پٮ۪ٹھ بھروسہٕ۔ مےٚ حظ چھِ یِوان 500، ژھٕنہٕ بہٕ پھیران۔ ترٛاے۔ وَن۔ 99۔ 99۔ 06۔ 06۔ 555۔ 555۔ 01۔ 01۔ غلام محی الدیٖن۔ غلام محی الدیٖن ما چھِ حظ؟ اے، کیٛاہ چھُ؟ 500۔ گٔے حظ؟ گٔے۔ کَڑِ پانے، تُہۍ چھِو وَنان ہے، تُہۍ چھِو کران اَتھ منٛز گڑبڑ۔ وۄنۍ چھے کَم تور۔ ییٚلہِ ڈَبُک نہٕ ژھانٛڈس۔ اَتھ اَنیو درٛایہِ، مےٚ چھُ یہِ پوٚرمُت۔ اوہو، ژےٚ گۄڈَے درٛاوُے بوٚڑ چیٖز۔ کیٛاہ، کیٛاہ درٛاو؟ بوٚڑ چیٖز درٛاو۔ کیٛاہ درٛاو؟ تۄہہِ ژےٚ نَے آسی خوابَس منٛز سوٗنٛچمُت۔ لَژھ چھُکھ یہِ ہَنہِ وٕچھِتھ 10 کامٮ۪ن لَگان ضوٚرَتھ۔ آنٛگنَس چھُ ڈوٗن، أنٛدرٕ چھُ ڈوٗن، ہیٚرِ آسہِ ڈوٗن، زَرِن زال چھِ لَگان والنَس۔ بیٚیِس گژھِ کَم، بہٕ کَڑٕ ہا تیٚلہِ بیٛاکھ اَکھ۔ 500 برابر۔ وٕچھ حظ۔ روز حظ؟ وٲتی حظ۔ دَپ اَتھ پَتہٕ مٲنۍ۔ پَرِ۔ مےٚ چھُ پوٚرمُت تۄہہِ پنٛنہِ مےٚ چھُ گوٚو لنٛچ۔ خطرناک چیٖز وٕنکٮ۪ن۔ کیٛاہ درٛاو؟ سۄنہٕ کھۄتہٕ تہِ قۭمتی۔ کیٛاہ، کیٛاہ؟ یہِ تُہۍ مارکیٹ چھُو نا گژھان، سُہ چھُو نا تُہۍ آسان یَپٲرۍ کیٛاہ تام نٔوٕے۔ سُے درٛاوٕے۔ آے شاباش۔ توتہِ رۄپیَس آسان پَنُن واتان۔ یہِ چھُ یَس کران فون۔ ہیلو، السلام علیکُم۔ گرِ چھِی ٹھیٖکٕے؟ تہٕ یور ٲسۍ آمُت لاٹری وول تہٕ وۄنۍ اوس ہاوان چیٖز۔ اَکہِ منٛز ترٛووُن بیگ، بیٚکہِ منٛز ترٛووُن لَسُن۔ تہٕ وَلے بہٕ حظ سوزَن اور تہِ۔ اے، مےٚ نہ سا چھُ ییٚتی بِہُن۔ اَکھ مِنٹ کر صبر۔ مےٚ چھِ صُبحَس گژھُن سالَسٕے، مےٚ کَڑ ڈَبہٕ تہِ مےٚ یوٗرۍ۔ اچھا، مےٚ چھِ لاٹری کَڑٕنۍ۔ ژٕ کیٛاہ چھُکھ مےٚ وٕچھان وٕچھان؟ مےٚ پیوٚمُے تَتھ آز فون وۄنۍ، مےٚ چھُ 10 جایَن گژھُن، مےٚ ما چھُ چونُے یوت گرٕ۔ مےٚ ووٚن یَس سۭتۍ وۄنۍ یور۔ ژٕ چھُکھ کَم ترٛوٚش؟ ژٕ آسَن خانٛدار کیٛاہ؟ وۄزناوُن۔ 500 درٛاو گۄڈٕ، بِسکوٗٹ ڈَبَس منٛز لَگَکھ ژٕ۔ یِہوٚے 1500 گٔے یار، وۄنۍ گوٚژھ کٔہیٖنۍ نہٕ آسُن۔ ژےٚ کَتہِ تَگی؟ ژےٚ دۄدٕ ڈیٚمہِ رَژھس چھُے۔ چھُ خبر کٔمۍ گامہٕ وٲلۍ۔ او! کیٛاہ درٛاو، کیٛاہ درٛاو؟ بوٚڑ چیٖز۔ کیٛاہ؟ جگ۔ وٕچھ سا، تھاو نظر، مےٚ چھِ پَے تۄہہِ آسِوٕ گۄڈَے زَوو کھیوٚمُت کَلہٕ دۄنوٕنی بٲژَن۔ نہ، نہ، اَسہِ گوٚژھ نہٕ زیادٕ۔ کُس؟ ژٕ وٕچھ، تۄہہِ کۭژاہ زَوٕ چھو، وٕچھ سا، ییٚمہِ سۭتۍ چھِ خٲرِش گژھان کَم۔ ییٚلہِ آب چھِنہ ترٛاوُن، یہِ چھُ میڈ اِن چاینا۔ کُس؟ تۄہہِ بہٕ کیٛاہ مان چھُسے بِسکوٗٹ ڈَبہٕ، ژٕ چھَکھ مےٚ وَنان لُٹوتھَس، لُٹوتھَس۔ ہَتَے وۄنۍ چھِ لاسٹَس زٕ ڈَبہٕ۔ کَر تھَپہِ منٛز رۄپیَس 1500۔ 1000 کَتھ چھِ ترٛاوٕنۍ؟ تیٚلہِ ترٛاوِ 900۔ تہٕ ظُلُم تہِ گژھِ نہٕ گژھُن۔ ژَٹہِ پانَے وۄنۍ۔ ہَے باے، باے تھاو بیگٕے ؤٹِتھ۔ وٕچھ حظ اَکھ۔ ہے، ژٕ آسَکھ دَپان ژٕ چھُکھ گڑبڑ کران، وٕچھ پانَے کیٛاہ درٛاو۔ یہِ نہٕ وۄتھُے مےٚ۔ بیلَے درٛایوٕ دروازَس۔ یہِ کیٛاہ؟ کُس؟ کٲشُر ٹھوٗل۔ وٕچھ سا پانَے، اَتھ چھِ ٹھوٗل شکل بَنٲوِتھ۔ وۄنۍ وَن ژٕ۔ آز مارٮ۪م خانٛدار۔ بہٕ کیٛاہ ہٮ۪کَے کٔرِتھ؟ وۄنۍ دِ مےٚ یِم چیٖز۔ وٕچھ، رُک، بہٕ اَنَے یوٚتھُے یِم سورُے، ہاں؟ ہیلو۔ یِمَے دیٖزِ شامَن یِمن بچن، تِم گژھنَے خۄش۔ مےٚ نَے کانٛہہ شُرُے زانُن۔ مےٚ دیٖزیو پنٛنٮ۪ن بچن۔ کانٛگٕر تہِ حظ۔ مےٚ تہِ خۄدایا آو۔ آز گژھِ اَکہِ لَٹہِ نیرو پھالٕے۔ کُمنٕے خیالن چھکھ؟ کِہیٖنۍ نہٕ، بہٕ اوسُس ییٚتہِ۔ ییٚتہِ کیٛاہ یِم کاکد پیٖنٛتہِ یِم بِسکوٗٹ؟ تۄہہِ اوس تام بِسکوٗٹ بناوان وُنۍ۔ تۄہہِ دوٚپمَے گوٚمُت کیٛاہ چھُ ییٚتہِ؟ وۄنۍ حالے دِل پَنُن۔ ہتے وۄنۍ کیٛاہ گوٚو؟ یور آو نفر اکھ۔ کیٛاہ؟ زورٕ پَہمَتھ ووٚن تۄہہِ۔ دوٚپُن یور آو نفر اکھ۔ دوٚپُن بہٕ چھَسے دِوان لاٹری۔ دوٚپُن ژٕ دِ پانٛژھ۔ اکثر ووٚنمَے، مےٚ چھِ پَے ییٚتہِ کیٛاہ آسہِ گوٚمُت۔ اَتہِ پٮ۪ٹھ مون کیٛاہ؟ 5، 10، 15، 20۔ دوٚپُن رۄپیَس 3000۔ ہتے 25، وٕچھ رے، 25 رۄپیہِ لَیَن یِم ڈَبہٕ ترٛےٚ۔ کوٗتاہ کوٚڑنَے؟ 3000 کہِ 10000۔ ژےٚ گٔے کھے خٲرِش۔ ہے، بہٕ ژھٕنَے میون تیٚلہِ بہٕ کَرَے ژھانٛٹھ أتھی۔ یا چھُ مےٚ پَتہ یَتھ کَمرَس کیٛاہ چھُم گوٚمُت وٕنیُک تام پونٛسہٕ کَماوان کَماوان۔ تۄہہِ زَنانَن کیٛاہ، بہٕ لاگَے یہِ دِوان۔ بہٕ چھَس گَرِ کَران کَمٲے، کُنہِ لَگہِ میٛانہِ ہَتہِ۔ تُلہِ چھِ گژھان، وٕچھ یہِ کۄس حالت چھَم گٔے، گٔے خار۔ تُلہِ بیٚہہ ژےٚ بہٕ درٛاوُس۔ وۄتھ تھوٚد۔ وۄتھ تھوٚد، وۄتھ تھوٚد۔